رۄب چھُ یی کران بیان۔ جاهدوا منكم ويعلم الصابرين۔ یہِ پرٛژھِو صبر کرن والٮ۪ن، یِمو کنہِ تھایہِ پننِس شِکمس گٔنڈِتھ۔ یہِ پرٛژھِو تِمو، یِمو واریاہ صبر کوٚر، تلاش کوٚرُکھ جنت یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمو پننہِ قدم پیٚیہِ ترٛاوٕنۍ کنڈیو پٮ۪ٹھ، یِمو فاقہٕ دِتۍ یہِ جنت حٲصِل کرنہٕ خٲطرٕ، مگر تلاش اوسُکھ، مقصد اوسُکھ یتھ دُنیاہس اندر اسہِ گژھِ یہِ جنتس اندر جاے کرُن ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ اوے چھُ ونان مولوی صٲب دپان، جنت چھُ نیکارن، تِمنٕے چھِ حوٗر پرٛاران۔ جنت چھُ نیکارن، تِمنٕے چھِ حوٗر پرٛاران۔ انور ونان چھُ یارن، دیٖنس کٔرِو مُبارک۔ انور ونان چھُ یارن، دیٖنس کٔرِو مُبارک۔ سیٖنس اندر چھُ توحیٖد، دیٖنس کٔرِو مُبارک۔ امہِ کُے چھِ پوٗرٕ تاکیٖد، دیٖنس کٔرِو مُبارک۔